جنت دِنہٕ دُنیا آباد۔ دَپان کۄلامہِ شاہ چھِ دَپان غلام شاہ خلاص ؤنِو انبیاء چھِ تِمے صاحبِ۔ بیٚیہِ پَرناوَن بہٕ وۄنۍ زُو، کٔرِو تیٚلہِ صلوات۔ اَتھ حدیثس پٮ۪ٹھ اجماع اُمت چھےٚ سٲرٕے قٲیِلے، چھےٚ سٲرٕے۔ بیٚیہِ اَکہِ لَٹہِ سَمن پانہٕ زونو۔ تُہۍ چھِو نَکھٕ نَکھٕ بیٖٹھمٕتۍ زونو، مگر بس کانَن ہٕنٛز جاے چھےٚ، تِم چھےٚ پَتہٕ کَنی وٕنہِ دوٗرے دوٗرے وٕچھان۔ کٔرِو بیٛاکھ اَکھ بُلند صلوات۔ اَتھ حدیثس پٮ۪ٹھ چھےٚ سٲرٕے قٲیِلے، اجماع اُمت چھےٚ سٲرٕے۔ فرمایہِ سون نبی، علماء امتی بنی اسرائیل کانبیاء بنی۔ پَرُن۔ حضرت زہرا کٔرنو دیٖن و دُنیا آباد۔ خدا کٔرِن تُہُنٛد دیٖنی و دُنیٲوی مُشکِلات آسان۔ سٮ۪ٹھاہ اختصار سان، چوٗنٛکہِ وقت چھُ واریاہ کم، ذاکرین تہِ چھُ زون۔ کِتھ پٲٹھۍ حضرت مرزا ابوالقاسم علیہ رحمہ، چوٗنٛکہِ مےٚ ٲس نہٕ مرثی پَرٕنۍ، ایام ٲسۍ تازَے، ضروٗری چھُ۔ بوزو أمِس پننِس صاحبس حضرت مرزا ابوالقاسم علیہ رحمہ سۭتۍ۔ دپان، یِم زن غلامِ امیر المومنین چھِ، یِم ہسا چھِ ورثۂ انبیاء، یِمن منٛز حض چھِ انبیاءن ہٕنٛز وراثت لبنہٕ یِوان۔ انبیاءن ہُنٛد میراث چھا مکان، زٔمیٖن، بقایات بقایات چیٖز؟ نہ۔ انبیاءن ہٕنٛز وراثت ییٚلہِ وٕچھِنۍ چھےٚ، تیٚلہِ چھےٚ نماز، تیٚلہِ چھےٚ روزٕ، تیٚلہِ چھُ حج، تیٚلہِ چھُ زکوٰۃ، تیٚلہِ چھُ خُمُس، تیٚلہِ چھُ مجلسِ حضرت سید۔ ورثۂ انبیاء کم چھِ؟ غلامِ شاہ، غلامِ امیر المومنین۔ پتہٕ یہِ مصنف مثال دِوان ژورن کتابن ہٕنٛز، مُسلمانن ہٕنٛز، یتھ یہِ دوٚیمِس یتھ دُمبالس منٛز ؤنِتھ، تمہِ پتہٕ ونان، یُس بہٕ حدیث تۄہہِ برونٛہہ کنہِ ونہٕ، اتھ پٮ۪ٹھ یۄس تہِ اُمت چھےٚ، یۄس تہِ مُسلمانن ہٕنٛز اُمت چھےٚ، سۄ چھےٚ اتھ مانن واجِنۍ اتھ حدیثس، یُس بہٕ تۄہہِ برونٛہہ کنہِ حضرت مرزا ابوالقاسم علیہ رحمہ ونان بیان کرٕ۔ سُہ ہسا چھُنہٕ میون حدیث، بلکہِ چھُ ووٚنمُت جناب رحمت لل۔ حدیث کیٛاہ چھُ؟ فرمایہِ سون نبی، علماء امتی کانبیاء بنی اسرائیل۔ یعنی اوٚتام ووٚنُن غلامِ شاہ چھُ ورثۂ انبیاء۔ یِم ہسا امیر المومنین سٕنٛدۍ غلام چھِ، تِم ہسا چھِ وارث، انبیاءن ہٕنٛز وراثت چھِ تِمن منٛز لبنہٕ یِوان۔ امہِ پتہٕ ییٚلہِ یِمن علماءن کُن گوٚو، یتھ حدیثس پٮ۪ٹھ، یتھ اجماع امت سٲرٕے مانن واجِنۍ چھِ، فرمووُن، امہِ امتٕکۍ یِم علماء کرام آسن، یِم ییٚمہِ وقتٕکۍ علماء، یعنی جناب رسول اکرم صلی اللہ علیہ وآلہ وسلم سٕنٛدِ امتٕکۍ علماء چھِ، مرزا ابوالقاسم علیہ رحمہ یہِ حدیث نقل کران جناب پیغمبر اکرمس نِش، دپان، سون نبی ہسا چھِ ونان، یِم میانہِ امتٕکۍ علماء چھِ، تِم چھِ بنی اسرائیلن ہٕنٛدٮ۪ن پیغمبرن برابر۔ حضرت زہرا کٔرِتھ۔ اللهم صل على محمد. اللهم صل على محمد. چھُس ژوٗرِمہِ آسمان میلان حضرت ابراہیم۔ او شاہ پر وۄتھران جبرائیل کران مۄرچھلے۔ جبرائیل۔ اکہِ اکہِ لٹہِ زونو، وقت نیرِ نا۔ حضرت پٮ۪ٹھ نوٗر کُرسی بۄن کنہِ۔ پٔرِو صلوات۔ مےٚ ووٚن لوٚژرٲوِتھ، اَتھ ہُرایو مےٚ سورُے بار، توتہِ وۄنۍ اوسوٕ تۄہہِ خلیٖلے دَب دِتھ وَنُن۔ نَتہٕ ییٚلہِ تُہۍ سورُے دُبارٕ ؤنِو، تیٚلہِ گژھِ نہٕ۔ ذات پٮ۪ٹھ نوٗر کُرسی بۄن کنہِ بیوٗٹھ کٔرِو صلوات۔ کٔرِو صلوات۔ حضرت زہرا کرنو دیٖن و دُنیا آباد۔ خدا کٔرِن تُہُنٛد دیٖنی مُشکِلات آسان۔ دپان تانۍ وُچھُکھ دوٗرے نوٗرا یِوان، دِوان تابوب دوٗرے نوٗرا یِوان۔ بو چھُنہٕ کینٛہہ۔ یِتھ پٲٹھۍ تُہۍ اَکہِ ساتہٕ ٲسِو کران بو، سُہ بو چھُنہٕ۔ یِتھَے پٲٹھۍ چھُ، پٔرِو اکھ صلوات۔ تانۍ وُچھُکھ دوٗرے نوٗرا یِوان، دِوان تابو۔ تانۍ وُچھُکھ دوٗرے نوٗرا یِوان۔ اللهم صل على محمد. تانۍ وُچھُکھ دوٗرے نوٗرا یِوان۔ وۄنۍ وَنہٕ بہٕ اَکہِ لَٹہِ، ہاں؟ وۄنۍ ووٚنوُ تۄہہِ واریاہ لَٹہِ، وۄنۍ وَنہٕ بہٕ اَکہِ لَٹہِ۔ کُنُے زوٚن تہٕ اگر تۄہہِ یی برابٔدی تہٕ ٹھیٖک، یی نہٕ تہٕ تیٚلہِ پَکہٕ بہٕ برٛونٛہہ۔ تانۍ وُچھُکھ دوٗرے نوٗرا یِوان، دِوان۔ کٔرِو صلوات۔ بیٛاکھ وزن چھُو تُہۍ وَنان یِتھ پٲٹھۍ، دِوان تابو۔ تانۍ وُچھُکھ دوٗرے نوٗرا یِوان۔ اَتھ وزنس گوٚو تۄہہِ کانٛہہ تہِ ذِمہٕ وار۔ کٔرِو اکھ صلوات۔ کٔرِو بیٛاکھ اکھ صلوات احمد مواد۔ یہِ چھُ آرجِنل، پتہٕ تۄہہِ کِتھ پٲٹھۍ آسیو یاد کوٚرمُت، سُہ چھَنہٕ مےٚ پتہ۔ دپان، یۄس اَسہِ پَیی نا، حضرت زہرا سُنٛد لول نزدیٖک نزدیٖک پَہَن۔ تھوٚد ؤتھِتھ یہِ۔ چوٗنٛکہِ ییٚتہِ چھِ واریاہ، مےٚ چھِ نظر، وۄنۍ چھُ مےٚ ناو ہٮ۪تھ وَنُن پَتہٕ جاوید صٲبٕنۍ پٲٹھۍ کینٛہہ۔ کٔرِو بیٛاکھ اکھ صلوات حظ وَنُن۔ محبوب، تانۍ وُچھُکھ دوٗرے نوٗرا یِوان۔ چھُ رلٲوِتھ پرُن۔ پٔزۍ پٲٹھۍ؟ کتھ کٔرِو نا، أسۍ چھِ موجہِ سۭتۍ پران۔ پٔزۍ پٲٹھۍ کٔرِو رلٲوِتھ۔ دانہِ وُچھُکھ دوٗرے نوٗرا یِوان، فلکن ہُنٛد زیبندے۔ دانہِ وُچھُکھ دوٗرے نوٗرا یِوان۔ عاشقِ چھِ حضرت زہرا، یِمن حاضرین ہٕنٛدۍ مُشکِلات کر آسان، یِم مرثی پرنہِ کر قبوٗل، اَتہِ بیٚیہِ دیو خۄداے سارنٕے مُشکِلات کر آسان۔ دانہِ وُچھُکھ دوٗرے نوٗرا یِوان۔ معراج کران جناب رسول خدا صلی اللہ علیہ وآلہ وسلم۔ ژوٗرمہِ آسمان پٮ۪ٹھ چھُس میلان حضرت ابراہیم علیٰ نبی علیہ الصلوۃ والسلام۔ امہِ جایہِ تھوٚوُن تشریف جناب رسول خداین اتھ نوٗر کرسی پٮ۪ٹھ۔ بۄنہٕ کنہِ بیوٗٹھ تعظیمس حضرت ابراہیم علیٰ نبی علیہ السلام۔ ہاں، خلیل اللہ تہِ چھُ أتی بِہِتھ، حبیب اللہ تہِ۔ تان پیٚیَکھ دوٗرے نظر، اورٕ وُچھُکھ نوٗرا یِوان، اکھ نوٗرا وُچھُکھ یِوان۔ دپان کیُتھ نوٗر؟ گۄڈٕ مےٚ صٲب مثال دِوان، پتہٕ سمجھاوان امہِ نوٗرُک ناو۔ گۄڈٕ دِوان مثال، بوٗزِو مثال کِژھ دِوان۔ دپان زن کھوٚتمُت شبِ معراجس آفتابو۔ زن کھوٚتمُت شبِ معراجس، زن کھوٚتمُت شبِ معراجس۔ کالہٕ کرٛاے ما کٔرِو، یہِ چھُ وزن چھُ یِہوٚے آرجِنل، ووٚنمو سُہ۔ تۄہہِ چھُ، مےٚ چھِ پَے تۄہہِ کیٛاہ چھُ یاد۔ پٔرِو بیٛاکھ اکھ صلوات۔ آ محبا، ؤنِو حضرت زہرا سٕنٛدِ لولہٕ سٲری، زن کھوٚتمُت شبِ معراجس آفتابو، زن کھوٚتمُت شبِ معراجس۔ دِوان تاب تاب دے، دِوان تاب۔ وۄنۍ زن چھُ شبِ معراجس آفتاب کھوٚتمُت۔ ہے، روتلہِ چھُنہٕ آفتاب کھسان، بلکہِ مےٚ ٲس وَنان، دَپان زَن چھُ شبِ معراجس آفتابِ دیٖن کھوٚتمُت۔ جناب رسول اکرم صلی اللہ علیہ وآلہ وسلم چھُ اَتہِ تشریف فرما، مگر مےٚ وُچھ آفتابا نمودار گژھان۔ یہِ کیُتھ آفتابا؟ دَپان انجمن انجمن تس سۭتۍ صحابو، سۭتۍ تس صحابو، انجمن انجمن۔ تیٚلہِ تہِ پَرو حظ۔ جناب امیر المومنین علیہ الصلوۃ والسلام بآواز بلند صلوات۔ دۄشوے چھِ نوٗر وٕچھان، جناب پیغمبر تہِ چھُ وٕچھان، جناب ابراہیم علیٰ نبی علیہ الصلوۃ والسلام، دۄنوَے چھِ وٕچھان۔ حضرت ابراہیم پھیوٗر جناب پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمس۔ کر عرض حضرت ابراہیم، یلہٕ ترٛٲوِتھ چھُ وَنُن یا نبی، زِ یا کر عرض حضرت ابراہیم، یا نبی، زِ یا پرٛٲرِتھ پَہن چھُ وَنُن، مےٚ پیٲرۍزیو یِوانَے۔ ژور کھِرٕ دِتھ دیٖزیو پَتہٕ دَب۔ یہِ نوٗر کیٛاہ چھُ یِوان؟ حضرت ابراہیم عرض کران، یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، یہِ نوٗر کُہُنٛد حظ یِوان؟ یہِ نوٗر کیٛاہ یِوان؟ یہِ چھا ملک کِنہٕ مرسل؟ رازے، یہِ کیٛاہ چھُ حضرت ابراہیم۔ حضرت ابراہیم چھُ عرض کران، یہِ نوٗر کوٚت چھُ یِوان؟ عرض کوٚرُن، یا رسول اللہ، یہِ چھا ملک، یہِ چھا مرسل، کِنہٕ یہِ چھُ کانٛہہ رازِ پرور؟ کِنہٕ اَتھ منٛز چھُ خۄداے سُنٛد کانٛہہ راز؟ واپس مُخٲطِب سپدُس جناب رسول اکرم صلی اللہ علیہ وآلہ وسلم۔ یا خلیل، یہِ لَبن ملک نہ مرسل۔ سٲری ؤنۍزیو مولا سٕنٛدِ لولہٕ، یہِ چھُ میون وسیٖلہٕ۔ یہِ چھُ۔ صلوات۔ لَبن ملک نہ مرسل، یہِ چھُ میون وسیٖلہٕ، یہِ چھُ میون۔ لبن ملک، نہ چھُ یہِ ملک، نہ چھُ یہِ مرسل، بلکہ یہِ چھُ میون وصی تہٕ جانشین جناب امیر المومنین۔ أعوذ بالله السميع العليم من الشيطان اللعين الرجيم۔ بسم الله الرحمن الرحيم۔ نَے اوس زمین، نَے اوس آسمان، نَے اوس۔ یتھ منٛز ظہوٗر چھُ نوٗرِ علی۔ وُچھُم لیوٚکھمُت أکِس آیٖنس، علی مرتب چھُ تس حسینس۔ وُچھُم لیوٚکھمُت أکِس آیٖنس، علی مرتب چھُ تس حسینس۔ حسین و حسین ابن علی، علی۔ حسین و حسین ابن علی۔ نعرہ حیدری، حیدری۔ حجِ سرور کائنات محمد و آل محمد۔ دوٚپنس، لبن نہ چھُ یہِ ملک تہٕ نہ چھُ مرسل، یہِ چھُ میون وصی تہٕ جانشین جناب امیر المومنین۔ بس تٔرِو مےٚ کُن کَن، بس مےٚ مۄکلٲو میون۔ چونکہ مےٚ ٲسۍ بیٚیہِ اکھ زٕ مصرٕ وَنٕنۍ تہٕ وقت برکات۔ گژھُکھ از ہر بلا۔ بس اختصار سان۔ اما آزاد آو۔ تۄہہِ وٲتۍ مسلسل چھُو تُہۍ آسان پرٛٮ۪تھ ہفتہٕ، پرٛٮ۪تھ ساتس مجلس حضرت سیدی۔ أسۍ یا حسین واریاہ کٲلۍ گرِ چھِ یِوان، یہِ چھےٚ باین تہِ وٕچھان، مٲلِس تہِ وٕچھان، أمِس چھُ اکھ دود ژلان، چھُنہ؟ ییٚلہِ زینب